وۄنۍ زن مانکھ نہٕ، ہے، یہِ کُس گوٚو جمعہس پٮ۪ٹھ نصیحت کرن وول؟ یہِ کُس گوٚو اجتماعس اندر نصیحت کرن وول؟ بہٕ چھُس شراب چٮ۪وان تہٕ بہٕ روزٕ شراب چٮ۪وان، بہٕ چھُس زار گِنٛدان تہٕ بہٕ روزٕ زار، بہٕ چھُس نمازن سستی کرن وول، بہٕ روزٕ نمازن سستی۔ بہٕ چھُس لڑکہٕ ٲسِتھ کوٚر لاگن وول، بہٕ روزٕ کوٚر لاگان۔ بہٕ چھُس لڑکہٕ ٲسِتھ کنن دوٗر لاگن وول، بہٕ روزٕ دوٗر لاگان۔ بہٕ چھُس سگریٹ چٮ۪نہٕ وول، بہٕ روزٕ سگریٹ چٮ۪وان۔ بہٕ چھُس رۄبہٕ سٕنٛز معصیت تہٕ نافرمٲنی کرن وول، بہٕ روزٕ معصیت تہٕ نافرمٲنی ہُنٛد کردار دۄہراوان۔ وۄنۍ زن مانکھ نہٕ، تیٚلہِ چھُے مولوی صٲب۔ کرکھ یوٚت تپ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ ییٚلہِ تہِ نماز آسٮ۪کھ لاگان، جمعہ آسیا، پیشن آسیا، دِگر آسیا، فجر آسیا، عصر آسیا، نفل آسیا، سنت آسیا۔ اذا كنت في صلاتك فصل صلاة مودع۔ نیت ٲسۍ کران، ییٚمہِ کنسپٹ ٲسۍ نماز پران، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ خبر دی مےٚ بیٛاکھ نماز پرنہٕ پروردگار۔ مولوی صٲبس ژٔج اَمے کرٛٮ۪کھ نیٖرِتھ۔ ووٚنُس، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ مےٚ تہِ آسہٕ ساسن منٛز جنازٕ پٔرمٕتۍ، تۄہہِ تہِ آسنو ساسن منٛز جنازٕ پٔرمٕتۍ، اگر نہٕ لچھن منٛز، مگر ساسن منٛز۔ مےٚ تہِ آسن پٔرمٕتۍ، تۄہہِ تہِ آسن پٔرمٕتۍ۔ پتہٕ بدلے یا؟ مولوی صٲب ونان، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ما ژھٮ۪ن، نَیِکھ دوبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ما ژھٮ۪ن، نَیِکھ دوبارٕ چھُم باللہ۔ جمعہ کیٛاہ چھُ یاد پاوان؟ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ مسجد آباد کرٕنۍ گٔے یی۔ جمعہ پرنُک مقصد گوٚو یی۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنو کھے در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ یِنو کھے در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ وۄنۍ زن مانکھ نہٕ، ہے، یہِ کُس گوٚو جمعہس پٮ۪ٹھ نصیحت کرن وول؟ یہِ کُس گوٚو اجتماعس اندر نصیحت کرن وول؟ بہٕ چھُس شراب چٮ۪وان تہٕ بہٕ روزٕ شراب چٮ۪وان، بہٕ چھُس زار گِنٛدان تہٕ بہٕ روزٕ زار، بہٕ چھُس نمازن سستی کرن وول، بہٕ روزٕ نمازن سستی۔ بہٕ چھُس لڑکہٕ ٲسِتھ کوٚر لاگن وول، بہٕ روزٕ کوٚر لاگان۔ بہٕ چھُس لڑکہٕ ٲسِتھ کنن دوٗر لاگن وول، بہٕ روزٕ دوٗر لاگان۔ بہٕ چھُس سگریٹ چٮ۪نہٕ وول، بہٕ روزٕ سگریٹ چٮ۪وان۔ بہٕ چھُس رۄبہٕ سٕنٛز معصیت تہٕ نافرمٲنی کرن وول، بہٕ روزٕ معصیت تہٕ نافرمٲنی ہُنٛد کردار دۄہراوان۔ وۄنۍ زن مانکھ نہٕ، تیٚلہِ چھُے مولوی صٲب۔ کرکھ یوٚت تپ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ کرکھ یوٚت تھپ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ دعوت کیٛاہ چھِ؟ سۄ خاندٲنی مہ کر انور، صحابن پیروی ژٕ کر۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ فأي المؤمنين أقيس، مومنو منٛز کُس گوٚو ہوشیار، عقل مند، دانا تہٕ چالاک؟ اکثرہم للموت ذکرا، یُس کثرت سان آسہِ موت کران یاد۔ واحسنہم لما بعدہ استعدادا۔ چالاک گوٚو سُہ یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ آسہِ یِمنٕے 60 ؤرین، 50 تہٕ 40 ؤرین اندر تیٲری، پریپریشن کران۔ سُے گوٚو چالاک۔